شیخ العالم ووٚتھ، تٔمۍ مون نہٕ، تٔمۍ تُل جنڈٕ، دوٚپنکھ، ہتا حظ، یتھ میانہِ کٔشیٖرِ منٛز آیہِ نٮ۪برٕ پٮ۪ٹھٕ، ییٚمۍ مُسلمان ییٚتہِ بنٲے، بِلکُل۔ یِمو دیٖن پھٲلرو، بے شک۔ یِمو پیار محبت دیُت، بِلکُل۔ یِمو عزت دِژ، ییٚلہِ یہِ مِٹہِ، یِہُنٛد ناو کُس ہیٚیہِ ییٚتہِ؟ دَپن، یور چھُنہٕ آمُت کٕہٕنۍ، یِم کٔمۍ بنٲے مُسلمان؟ بِلکُل۔ وَدان وَدان اوس أمِس کرٛٮ۪کہٕ دِوان۔ یِتھَے پٲٹھۍ ژَتہِ چھِ آمژٕ ترٛیٚیہِ کَتھ۔ کٔژ چھا؟ اَکھ گٔے عامَس، بیٛاکھ گٔے خاصَس، بیٛاکھ کَتھ چھِ تِمو دۄیو رٔٹمٕژ پانَس نِش۔ کیٛاہ چھَکھ رٔٹمٕژ؟ بیٛاکھ کَتھ چھِ تِمو دۄیو رٔٹمٕژ، بِلکُل۔ پانَس نِش۔ گوٚو، اَسہِ چھُ یی سَمجھُن۔ بِلکُل حظ۔ تہٕ ناظرین محترم، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدر، فاقگی ہُنٛد شک مہ پاوان، رحمتن للعالمین۔ تہٕ یہِ تۄہہِ نِش یژھو زانُن کہِ تۄہہِ دوٚپوُ یِم زٕ ترٛےٚ کَتھٕ چھِ آمژٕ، تہٕ یِم ترٛےٚ کَتھٕ کٕم؟ أسۍ ختمہٕ شریٖف پران، تَتھ تہِ ٲسۍ دِوان ہُمِس آلو، اولیاہن آلو، باقین چیٖزن ٲسۍ آلو دِوان۔ ہے، کٔرِو سا بنٛد۔ ہُمن اوس آسان وننَے، یہِ کٔرِو بنٛد۔ یِم اعتقاد وٲلۍ ٲسۍ آسان، تِمو اوس ووٚن تَمہِ برونٛٹھٕے بنٛد کٔرِتھ۔ تِمو دوٚپ، نہ، یِم پونٛسہٕ۔ مےٚ چھُ لیوٗکھمُت شعر اکھ، خوابے اندرے وُچھُم دیٖدار، بِلکُل۔ تنہا مےٚ رووُم صبر و قرار۔ بِلکُل۔ وُچھ مےٚ سٲری منٛز اِسپاتن، شاہہِ بغدادن۔ پیٖرن کٔر ولایت آشکار، یام پیٖرن کٔر ولایت آشکار، زندٕ سپدی ساسہٕ وٲری مرگُزار۔ اتھ کمالس قۄدرتس نِش کیٛاہ چھُ کم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ گۄڈٕنیتھٕے کٔہِم چاے۔ اما سا کٔہِم چاے کیازِ ٲس؟ گۄڈٕ چھُ اَسہِ یتھ سَنُن، یہِ کٔہِم چاے کیازِ ٲس؟ اَمیُک مقصد کیٛاہ اوس؟ اَمیُک مقصد کیٛاہ اوس؟ أسۍ ٲسۍ کٔہِم چایہِ پٮ۪ٹھ، یِم ہمسایہِ ٲسۍ گژھان جمع، بِلکُل۔ شُرۍ ٲسۍ گژھان جمع، ماے اوس، محبت اوس بڑان اورٕ یورٕ۔ ہمسایہِ اوس نہٕ ہمسایس دُشمن بنان۔ بِلکُل۔ کیازِ؟ مۄڈ بازارس نِش۔ مردن دوٚپُن، "مردو، ؤتھِو تھوٚد میانہِ حُکمہٕ۔" بِلکُل۔ تٔمۍ ووٚن نہٕ تِمن کینٛہہ، خۄداے، تٔمۍ دوٚپ، "ؤتھِو میانہِ حُکمہٕ تھوٚد۔" بِلکُل۔ مردٕ گٔے کھڑا۔ بِلکُل۔ مردٕ گٔے کھڑا، دوٚپنَس، "شۄنٛگوٕ؟" تِم شۄنٛگۍ۔ ہُمو دوٚپُس، "پیٖرٕ، وۄنۍ حظ گٔے بَنٛد۔" دستگیٖرِ دُجہانن ووٚن مٔریٖدس، دوٚپنَس، "پھلٲنی اَندَس گژھ۔" بِلکُل۔ از کٔرِو دستخط عرضی میانہِ، دستگیٖر میانہِ، سال چھُے سون۔ از کٔرِو دستخط عرضی میانہِ، دستگیٖر میانہِ، سال چھُے سون۔ از أسۍ توشان نظرِ چانہِ، دستگیٖر میانہِ، سال چھُے سون۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان سون یہِ voice of Sufism plate form تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، أسۍ چھِ وٕنکیٚس بالکل موجوٗد، یُس زن دنیو بونگُنڈ یتھ ونان چھِ، یُس زن ضلع کۄلگامس سۭتی اکھ لۄکُٹ مۄکُٹ گام چھُ تہٕ بڑٕ خوٗبصوٗرت علاقہٕ یُس ماننہٕ چھُ یِوان۔ تہٕ ناظرین محترم، تۄہہِ پاوٕ ژٮ۪تس زِ حال حالٕے یُس زن أسۍ، یُس زن بزمِ تواریٖخ چھُ، سُہ اکھ پروگرام یتھ منٛز أسۍ کٔشیٖرِ منٛز یِم تہِ بُزرگ چھِ، یِم تہِ ولی کاملین چھِ، تِہنٛز توٲریٖخ، تِہنٛز بایوگرافی تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشش کران چھِ۔ تہٕ یُس زن حال حالٕے اَسہِ یتھ منٛز تۄہہِ تہِ واریاہ زیادٕ پیار محبت تہِ ہوو، یُس زن اَسہِ سید صالح رحمتہ اللہ علیہ، یُس زن تتہِ ناگ تہِ سُہ تۄہہِ ہوو، تہٕ تتھ منٛز یِم زن پرفارم ٲسۍ کران، تتھ منٛز یِم زن تمِچ توٲریٖخ ٲسۍ لُکن تام واتناوان، سُہ اوس وایس آف صوٗفیزمُک ٹیٖم، تہٕ بیٚیہِ ٲسۍ اَسہِ سۭتۍ یِم زن پیٖر ریاض صٲب۔ تہٕ چوٗنٛکہِ اَسہِ ٲس نہٕ پتہ کہِ یِمن نِش چھُ یوٗتاہ یُس زن ہُنر چھُ، یوٗتاہ چھُپِتھ کہِ یِم چھِ یُس زن سانٮ۪ن بُزرگن ہٕنٛز توٲریٖخ جاننس سۭتۍ سۭتۍ یعنی کہِ شٲعری تہِ کران۔ تہٕ ناظرین محترم، تۄہہِ پاوٕ ژٮ۪تس زِ کٔشیٖرِ ہُنٛد، بہٕ چھُس بار بار ونان، کٔشیٖر چھِ اکھ ریٚشوٕ وٲر یتھ منٛز زن مُختٔلِف یِم ولی کاملین چھِ، یۄس زن کہِ یِمو پننہِ کردار سۭتۍ یہِ سٲنۍ یہِ کٔشیٖر جنتِ بے نظیٖر بنٲوٕکھ تہٕ کٔرٕکھ مُختٔلِف جاین یہِ مشہوٗر۔ تہٕ وٕنکیٚس تہِ پوٗرٕ دُنیاہس منٛز اگر أسۍ نظر ترٛاوو، جنتِ کشمیٖر چھُ پوٗرٕ دُنیاہس منٛز مشہوٗر تہٕ معروٗف۔ تہٕ ناظرین محترم، از چوٗنٛکہِ ہر کانٛہہ یُس زن شٲعر چھُ، مُختٔلِف اندازٕ، مُختٔلِف طریٖقہٕ یۄس زن شٲعری چھِ کران، چوٗنٛکہِ مُختٔلِف اندازٕ پننِس معشوٗقس تعریٖف کران یا نعتیہ کلام چھُ لیکھان یا منقبت چھُ لیکھان، سانٮ۪ن ولی کاملینن یۄس زن تعریٖف چھِ کران۔ تہٕ یِژھٕے اکھ شخصیت یۄس زن أسۍ تعارُف کرناوو، تہٕ یِمو زن یِہوٚے یہِ نعتیہ کلام، یعنی پننِس معشوٗقس تعریٖف کٔرِتھ، چوٗنٛکہِ مُختٔلِف ییٚلہِ زن أسۍ وٕچھان تہِ چھِ، شٲعری چھِ، اکھ چھِ یُس زن زبانہِ پٮ۪ٹھ یی شٲعری، بیٛاکھ چھِ یۄس زن دِلہٕ پٮ۪ٹھ چھِ وُزان۔ تہٕ یِژھٕے جوے یِمن نِش زانو کہِ کینٛہہ سوال، تہٕ پٔکِو کرو بسم اللہ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ چوٗنٛکہِ چھُنہٕ کانٛہہ ضروٗرت تعارُف کرنُک کینٛہہ، تَمہِ پتہٕ تہِ ؤنِو تُہۍ پنُن حظ اسمِ شریٖف۔ ریاض احمد ریٖشی صٲبَس چھُس بہٕ۔ بِلکُل حظ۔ تہٕ تُہۍ ؤنۍتو حظ، چوٗنٛکہِ گوٚو یہِ وٕنکیٚس ضِمنَنٕے پروگرام، اَسہِ تہِ ٲس نہٕ پَتہ کینٛہہ کہِ تۄہہِ نِش چھُ یوٗتاہ یُس زَن یہِ چھُ چھُپِتھ کہِ تُہۍ چھِو شٲعری تہِ کَران۔ تہٕ چوٗنٛکہِ اَسہِ ؤنِو تُہۍ، یۄس زَن یہِ پننہِ شٲعری ہٕنٛز بُنیاد چھو تۄہہِ ترٛٲومٕژ، یہِ کَتہِ پٮ۪ٹھ گوٚو تُہُنٛد پیٖر و مُرشِد، کَتہِ پٮ۪ٹھ اوس؟ تہٕ یہِ ؤنِو تُہۍ سٹاٹَس حظ، تُہٕنٛز ابتدٲیی یۄس زَن تعلیٖم چھِ، سۄ کَتہِ پٮ۪ٹھ چھِ شُروٗعات گٔمٕژ؟ یہِ حظ چھِ، مےٚ ووٚن تَمہِ ساتہٕ تہِ، بہٕ اوسُس سۄپٹہٕ، بہٕ حظ اوسُس لۄکٹُے اوسُس بہٕ۔ بِلکُل۔ تہٕ جنت ٲسِن، جنتُک فردوس ٲسِن ڈاکٹر نثار قاضی صٲبَس۔ بِلکُل۔ قبرِ ٲسِنَس ژوٚن لبن گاش۔ پتہٕ اوسُس بہٕ تٔمِس نِش گژھان۔ ریشمٲلۍ صٲبنہِ اوسُس باز پران۔ بِلکُل۔ پتہٕ اوسُس بہٕ تٔمِس نِش گژھان۔ تٔمۍ تھوٚو مےٚ اَتھٕ پٮ۪ٹھ، تربیت وربیت ہیٚچھنونَس۔ خٲر، کیٛاہ کرو وۄنۍ؟ یہِ چھُ پٮ۪ٹھَے رۄب سُنٛد اکھ۔ بے شک۔ تہٕ تِم درٛاے پتہٕ ییٚمہِ دُنیا منٛز۔ بِلکُل۔ کینٛہہ حرف رٔٹۍ مےٚ تٔمِس نِش۔ بِلکُل۔ دوٚپُن، "یِم کر سا پننہِ جایہِ زٕ"، تہٕ پتہٕ رٔٹۍ مےٚ تِم حرف، تعلیٖم تہِ پٔر مےٚ تٔمِس نِش۔ بِلکُل۔ تہٕ پتہٕ اوسُس بہٕ اَتہِ سۭتۍ سارنٕے تہِ آسان، اَتہِ زیارتس پٮ۪ٹھ ویارتس پٮ۪ٹھ، برٛٮ۪سوار برٛٮ۪سوار۔ تہٕ بیٚیہِ کیٛاہ حظ اوس ژوگامس منٛز، مۄمہٕ صٲب، مۄمہٕ صٲب ٲسۍ تٔمِس وَنان، مۄمہٕ بب، مۄمہٕ بب۔ بِلکُل۔ ژوگام کٮ۪ن آسہِ سۄ پتہ، آسہِ کینٛژن آسہِ سۄ پتہ۔ پتہٕ اوس سُہ تَتہِ گرٕ وٲلۍ سٕنٛدۍ بیٚہوان، سُہ اوس مےٚ نالہٕ موٚت کٔرِتھ رٹان۔ بِلکُل۔ زبردست پٲٹھۍ، پنُن ژھیوٚٹ تہِ دِیا، نالہٕ موٚت کٔرِتھ اوس مےٚ رٹان اورٕ یورٕ۔ تہٕ آ گٔے کتھ۔ پتہٕ درٛاو سُہ تہِ امہِ دُنیا منٛز۔ پتہٕ حظ بنیو تٔتھۍ سۭتۍ واقعہ کانٛہہ سپدیو تہٕ بہٕ حظ ژھُنِس تتہِ کٔڑِتھ۔ ووتُس تہٕ آس پننِس یوٗرۍ بیٚیہِ یتھ گرس منٛز۔ مُصیٖبت تُج واریاہ، سختی تہِ تُج واریاہ۔ بے شک۔ خٲر، یہِ چھُ رۄبہٕ سٕنٛدی طرفہٕ۔ بے شک۔ دپان اگر کانٛہہ رٕژ وتہِ کُنتھ پکہِ تہٕ تٔمِس چھِ مُشکلات تہِ زبردست یِوان زندگی منٛز، زبردست مُشکلات آیہِ۔ خٲر گوٚو طے۔ پتہٕ ییٚلہِ بہٕ یور حظ ووتُس تہٕ ہُتہِ ٲس مےٚ لٲن حظ پننی، سۭتۍ سارنٕے تہِ اوسُس بہٕ گژھان وارٕ تہٕ کارٕ۔ بِلکُل۔ تتہِ سۭتۍ سارنٕے اوس وسان رٲژ ہٕنٛزِ 2 بجہِ بٲگۍ، 3 بجہِ بٲگۍ، ہیرٕ اوس وسان سٕہہ، پتہٕ اوس سُہ وۄتھان تہٕ گژھان اوس، ٲسِن أسۍ وٕچھان ہر برٛٮ۪سوار۔ بِلکُل۔ سُہ اوس سیوٚدُے گژھان بِرگوم آستان حظ۔ بِلکُل۔ تورٕ اوس کھسان، پتہٕ اوس سُہ یِم پنجہِ تُلان تھوٚد تہٕ بس کران اوس سلامت زیارتس کُن تہٕ کھسان اوس سیوٚدُے۔ یعنی یہِ چھُ تۄہہِ آنکھوں دیکھا حال۔ آنکھوں دیکھا حال، تتٮ۪ن نٮ۪برٕ کنہِ اوسُس بہٕ آسان، ریٚش باب چھُ تتٮ۪ن، سُہ تہِ ہیٚکہِ ؤنِتھ وٕنکیٚس۔ بِلکُل۔ اَپُز چھُنہٕ کینٛہہ، أسۍ ٲسۍ زیادٕ تر آسان تتھ سۭتۍ سالنہِ ریٚش باب تہٕ بہٕ۔ گۄڈٕنِکٮ۪ن پانٛژن شٮ۪ن ؤرین ٲسۍ سُہ تہٕ بہٕ لگاتار۔ پتہٕ آو کانٛہہ کانٛہہ، کانٛہہ کانٛہہ آو تمہِ پتہٕ۔ خٲر، باقٕے ہن چھِ مےٚ ؤنۍمٕژ۔ بِلکُل۔ تہٕ پتہٕ حظ ییٚلہِ بہٕ یور آس تہٕ ییٚتہِ پٮ۪ٹھ کیٛاہ حظ اوس مےٚ، شُپین سایڈس اوسُس بہٕ اکہِ دۄہ، لۄکٹُے اوسُس بہٕ تمہِ دۄہ ییٚتی، تہٕ تتہِ وُچھ مےٚ پیٖرا پیٖرا یِتھ پٲٹھۍ، دوٚپُکھ، "ہے، فلٲنۍ جایہِ چھُ پیٖر، فلٲنۍ جایہِ چھُ پیٖر۔" پتہٕ کیٛاہ سا گوس بہٕ راجوری سایڈس۔ بِلکُل۔ دوٚپُکھ، "یہِ چھُ فلٲنۍ جایہِ چھُ پیٖر۔" تہٕ گوس بہٕ پتہٕ أمِس مُرشِدس نِش۔ أمِس نِش ییٚلہِ بہٕ ووتُس، یہِ ووٚتھ تہٕ دوٚپُن، "کِہیٖنۍ چھُنہٕ پرواے۔" أمۍ دیُت مےٚ ژۄچہِ ووٚڑ اکھ، دوٚپُن، "یہِ چھُے کھیوٚن۔" دوٚپُن، "اگر ژےٚ صبر چھُے، مگر ٲس چھُے تھاوُن بنٛد، زبان کر بنٛد۔ تہٕ یِم چھِ منٛزٕ منٛزٕ ٲسۍ یِوان۔" مےٚ کیٛاہ حظ کٔرۍ ترٛےٚ چرکھ، منٛزٕ اوسُس پیدل تہِ گژھان، منٛزٕ پھاکہٕ تہِ آسان، کینٛہہ تام اوس آسان۔ آس بہٕ اَکہِ دۄہ، اَکہِ دۄہ بَنیو مےٚ واقعہ اکھ، سُہ ووٚتھ مےٚ، دوٚپُن، "اگر ژےٚ کینٛہہ بَنُن چھُے، تیٚلہِ بَن۔" مےٚ دوٚپُس، "نہ حظ، بَنہٕ کِتھ پٲٹھۍ بہٕ؟" دوٚپُن، "راز کٔرۍ زِ آوُٹ کینٛہہ تہِ۔ قرآن شریٖف چھُ رَٹُن، گۄڈٕ چھِ یِم حرف پَرٕنۍ، پَتہٕ چھُ پَرٕنۍ اَکھ اَکھ سِپارہ، ییٚمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ چھُ پَرٕنۍ اَکھ اَکھ سِپارہ، تہٕ پَتہٕ وٕچھَکھ، یہِ ژٕ وٕچھَکھ، یہِ ژٕ پَتہٕ کَرَکھ، تہِ کٔرۍ زِ نہٕ نٮ۪بَر کینٛہہ تہِ، ٲسَس تھٲیزِ مۄہر دِتھ۔" مےٚ تُج تہٕ مےٚ تھٲو ٲسَس مۄہر دِتھ، بہٕ چھُس کَران تی۔ شیخ العالم ییٚتہِ قیموٗ رحمتہ اللہ علیہ، اَتہِ چھُ ناگ، پَتہٕ اوسُس ژیٖرۍ گژھان۔ گٲنٛٹہٕ اوسُس بہٕ دِوان۔ پرہیز گٲری، ماز اوس بنٛد، باقٕے چیٖز اوس بنٛد۔ پَتہٕ ووٚن مےٚ تٔمِس پیٖر صٲبَس، مےٚ دوٚپُس، "نہ حظ، مےٚ کیٛازِ ماز بنٛد، ہُہ کیٛازِ چھُ بنٛد، یہِ چھُ حلال، بنٛد کیٛازِ چھُ؟" یہِ ووٚتھ، دوٚپُن، "نہ، اَمہِ موٗجوٗب چھُنہٕ۔" دوٚپُن، "کانٛہہ چھُ دِوان کھَش کرنَے تہِ برونٛٹھ کُن أنِتھ، کانٛہہ چھُ بُتھ چھلنَے تہِ برونٛٹھ کُن اَنان، کانٛہہ چھُ یِتھ پٲٹھۍ اَنان، اَتھ واتی سختی۔" یِتھَے پٲٹھۍ گٔے کینٛہہ دۄہ تہٕ بہٕ کیٛاہ حظ گوس اَکہِ دۄہ یور پونیوٗ، بہٕ اوسُس پانہٕ تہِ ییٚتہِ موٚزوٗری کران، بہٕ اوسُس نہٕ بوٚڑ مٔہنیوٗ کینٛہہ تہِ۔ بِلکُل۔ پَتہٕ ییٚلہِ بہٕ پونیوٗ گوس تہٕ أتھی حظ کیٛاہ سا گوٚو مےٚ، اورٕ چھُس بہٕ پَکان تہٕ مےٚ گوٚو کینٛہہ تامَتھ اِظہار ہیوٗ تہٕ یِمَن زنٛگَن وَنٛگَن لٔج مےٚ تھر، یِتھ پٲٹھۍ سُہ بیٛاکھ نفر اوس مےٚ سۭتۍ، سُہ تہِ چھُ زِندَے۔ مےٚ لٔج یِتھ پٲٹھۍ تھر زبردست پٲٹھۍ، أمۍ کٔر مےٚ تھپھ، مےٚ گگُر ہیوٗ ژوٚل زَن۔ بہٕ ییٚلہِ پَتہٕ گَرٕ ووتُس تہٕ پَتہٕ گٔے بدلٕے حالت۔ پَتہٕ چھَنہٕ مےٚ پَتہ کِہیٖنۍ تہِ۔ چھُ واریاہَن حِسابَن منٛز چھِ خلق آسان تہٕ گٔے تیٖژ ہَن حظ مےٚ۔ بَنیوس بہٕ پَتہٕ حظ تَنہٕ پٮ۪ٹھ پیٖر، پَتہٕ کٔر مےٚ کٲم، پَتہٕ اوس لَگان ییٚتہِ برٛٮ۪سوار۔ بِلکُل۔ ییٚمہِ ساتہٕ جموں کشمیٖرَس منٛز حالات ٲسۍ خراب، زبردست ٲسۍ حالات خراب آسان، أسۍ ٲسۍ دروٗد پران، أسۍ ٲسۍ باقٕے چیٖز ییٚتہِ پران، مگر یور اوس نہٕ اژان زانٛہہ، چھُنہٕ یور آرمی وول آمُت یا کانٛہہ آمُت یا کانٛہہ چیٖز نہٕ۔ أسۍ ٲسۍ رٲتۍ راتَس تہِ آسان، نیٚبٕرۍ ٲس آرمی تہِ آسان نژان، مگر تِم تہِ ٲسۍ نہٕ بِچارٕ یور یِوان بٲے کینٛہہ تہِ، یا خلل کرِ ہن یا کانٛہہ چیٖز کرِ ہن، کانٛہہ اکھ اوس نہٕ یور یِوان۔ تہٕ تۄہہِ نِش یژھو زانُن، یُس زن یہِ شٲعری ہُنٛد سلسلہٕ، یۄس زن تۄہہِ شٲعری ہٕنٛز یہِ جوے، یہِ کتہِ پٮ۪ٹھ گٔے شروٗعات تہٕ کِتھ کٔنۍ گٔے شروٗعات؟ یُس یہِ گوٚو، یہِ بوٗزیو مےٚ ہنٛگتہٕ منٛگ دِلہٕ منٛز حظ۔ یہِ بوٗزیو مےٚ، ییٚلہِ مےٚ تِتھی تِتھی چیٖز وٕچھ نا، تِمے تِمے اعمال وٕچھ مےٚ، ہر کٲنٛسہِ ہُنٛد خواب وٕچھ مےٚ۔ بِلکُل۔ مےٚ چھُ لیوٗکھمُت شعر اکھ، خوابے اندرے وُچھُم دیٖدار، بِلکُل۔ تنہا مےٚ رووُم صبر و قرار۔ بِلکُل۔ وٕچھ مےٚ سٲری منٛزٕ اِسپاتن، شاہِ بغدادن ہوو دیٖدار۔ یہِ چھُ مےٚ لیوٗکھمُت۔ یعنی یہِ چھُ منقبت۔ اہن حظ، یہِ چھُ مےٚ لیوٗکھمُت یہِ تہِ، یِم چھِ مےٚ واریاہ ترٛٲومٕتۍ نٮ۪بر کُن۔ یہِ ہن چھُ مےٚ تَمہِ ساتہٕ گوٚو، بہٕ اوسُس یِم وٕچھان۔ بِلکُل۔ یِم کار، ہر کانٛہہ چیٖز اوسُس بہٕ وٕچھان ہر گرِ۔ ییٚمہِ ساتہٕ مےٚ چھُ واقعہ اکھ وَنہٕ ہا، بہٕ وَنہٕ ہا نہٕ وۄنۍ کینٛہہ، مگر وٕنکیٚس چھُ وَنُن یہِ۔ ییٚمہِ ساتہٕ 2014 منٛز ییٚتہِ سیلاب کھوٚت، تَمہِ برونٛٹھ وٕچھ مےٚ، کیٛاہ وٕچھ مےٚ، کیٛاہ نہٕ، وۄنۍ کیٛاہ کَرٕ لُکَن نِش بیان؟ گوٚو، ییٚمِس أچھَن گاش آسہِ، سُہ دَپہِ، اَہَن سا، یہِ کیٛاہ چھُ وَنان؟ ییٚمِس نہٕ وۄنۍ أچھَن گاشٕے آسہِ، سُہ دَپہِ نہٕ کِہیٖنۍ نہٕ۔ بِلکُل۔ تَمہِ دۄہ وٕچھ مےٚ خواب اَکھ، خوابَس منٛز گوٚو یِتھ پٲٹھۍ میٖٹِنٛگ چھِ لَگان، برپا گٔے سٲری۔ اما اَتہِ ووٚتھ شور، ووٚتھ ہُہ ووٚتھ، یہِ ووٚتھ، اَتھ منٛز۔ اَتہِ ؤتھۍ کینٛہہ، بہٕ چھُس یِمَن دَپان، ہے، یہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، ہے، یُس یہِ کٔشیٖر چھِ، یَتھ کٔشیٖرِ ہسا بَنہِ منٛزٕ اَتھ، یَتھ ہسا وُڑایَن کٔشیٖر، یَتھ تھایَن سوٚم کٔرِتھ۔ بہٕ ووٚتھُس أمِس، مےٚ دوٚپُس، نہ، دٔلیٖل کیٛاہ، کیٛازِ وَتھِ یہِ؟ دوٚپنَس، ییٚتہِ ہسا چھُ بے حیٲیی، ییٚتہِ نہ سا چھُنہٕ اکھ أکۍ سُنٛد مانان، زانان کِہیٖنۍ تہِ، ییٚتہِ ہسا چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چلان تہٕ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھُ چلان، یَتھ ہسا کرو یِتھَے پٲٹھۍ۔ شیخ العالم ووٚتھ، تٔمۍ مون نہٕ، تٔمۍ تُل جنڈٕ، دوٚپنکھ، ہتا حظ، یَتھ میانہِ کٔشیٖرِ منٛز آیہِ نٮ۪برٕ پٮ۪ٹھٕ، ییٚمۍ مُسلمان ییٚتہِ بنٲے، بِلکُل۔ یِمو دیٖن پھٲلرو، بے شک۔ یِمو پیار محبت دیُت، بِلکُل۔ یِمو عزت دِژ، ییٚلہِ یہِ مِٹہِ، یِہُنٛد ناو کُس ہے ییٚتہِ؟ دَپن، یور چھُنہٕ آمُت کٕہٕنۍ، یِم کٔمۍ بَنٲے مُسلمان؟ بِلکُل۔ وَدان وَدان اوس أمِس کرٛٮ۪کہٕ دِوان۔ یِتھَے پٲٹھۍ اوس جَنٛدٕ تُلان، گۄڈٕ اوس ہُمہِ سایڈٕ لاران، گۄڈٕ ییٚمہِ سایڈٕ۔ خٲر، کُلَس پٮ۪ٹھ کٔر تٔمۍ، ایٚکسیپٹ کوٚرُکھ تَتہِ۔ دوٚپُکھ، کِہیٖنۍ چھُنہٕ پَرواے، وۄنۍ اَنو یَتھ سیلاب۔ ییٚمہِ سیلاب سۭتۍ یِم گٔلی ؤلی گژھن، سورُے کینٛہہ گژھِ صاف۔ دٮ۪و اَمہِ سۭتۍ لُکھ پایَس پین، مگر لُکھ پیٚیہِ نہٕ پایَس تَمہِ پَتہٕ تہِ۔ بِلکُل حظ۔ کِہیٖنۍ تہِ کوٚر۔ اگر أسۍ وٕچھو، چوٗنٛکہِ یوٗتاہ وقت چھُ بَڑان، یُس زَن أزیُک نوجوان قوم چھُ، یعنی خرٲبی کُن تہِ زیادٕ زیادٕ بَڑان، اَتھ مُتعلِق کیٛاہ روزِ تُہُنٛد جواب حظ؟ یہِ حظ چھُ گۄڈٕنیتھٕے اَکھ چیٖز کَتھ، یِم سٲنۍ عٲلِم چھِ، مُفتی چھِ، بِلکُل۔ یِم چھِ اَکھ أکِس کَران نۄختہٕ چیٖنی۔ نۄختہٕ چیٖنی چھَنہٕ کَرٕنۍ، بِلکُل۔ کِہیٖنۍ تہِ۔ یِم سٲنۍ اولیاء چھِ، یِمن نِش اوس ماے، محبت تہٕ پیار۔ بِلکُل۔ اَسہِ اوس گۄڈٕنیتھٕے کٔہِم چاے۔ اما سۄ کٔہِم چاے کیازِ ٲس؟ گۄڈٕ چھُ اَسہِ یَتھ سَنُن، یہِ کٔہِم چاے کیازِ ٲس؟ اَمیُک مقصد کیٛاہ اوس؟ اَمیُک مقصد کیٛاہ اوس؟ أسۍ ٲسۍ کٔہِم چایہِ پٮ۪ٹھ، یِم ہمسایہِ ٲسۍ گژھان جمع، بِلکُل۔ شُرۍ ٲسۍ گژھان جمع، ماے اوس، محبت اوس بڑان اورٕ یورٕ۔ ہمسایہِ اوس نہٕ ہمسایَس دُشمن بنان، بِلکُل۔ کیازِ ماے محبت اوس نہٕ اورٕ یورٕ پرٛاران۔ ہُمن اوس، کینٛہہ نفر، تِم سٲنۍ دردٕ شِکمٕکۍ بٲے، تِمو کٲنٛسہِ ووٚنُکھ، "ہے، کٔہِم چاے کٔرِو سا بنٛد۔" ہُمن اوس وننَے، ہُمو ژھٕنۍ تَمہِ برونٛٹھٕے بنٛد کٔرِتھ، وَلہٕ سا یِم 10 تہِ بجے۔ مگر یہِ سوٗنٛچُکھ نہٕ دٮ۪ماغس، اما أسۍ ٲسۍ أنٛدرٕ کَنۍ دُعا منٛگان، أسۍ ٲسۍ مغفرت منٛگان، کس تام تامَتھ، اَسہِ ما اوس مول موج، اَسہِ ما سٲنۍ جدٕ ٲسۍ ییٚتہِ، تِم کوٚت وٲتۍ؟ بِلکُل۔ أسۍ ٲسۍ سُہ پَران، ٲس ماے محبت، ژھُنُکھ سُہ ختم کٔرِتھ۔ ٲسۍ ختمہٕ شریٖف پَران، تَتھ تہِ ٲسۍ دِوان ہُمِس آلو، اولیاہن آلو، باقین چیٖزن ٲسۍ آلو دِوان۔ ہے، کٔرِو سا بنٛد۔ ہُمن اوس آسان وننَے، یہِ کٔرِو بنٛد۔ یِم اعتقاد وٲلۍ ٲسۍ آسان، تِمو ژھُن تَمہِ برونٛٹھٕے بنٛد کٔرِتھ۔ بِلکُل۔ تِمو دوٚپ، نہ، یِم پونٛسہٕ تہِ بچن۔ گوٚو، سانہِ ماجہِ، بیٚنہِ، کورِ، تِم آسہٕ یہِ ہسا یہِ سُروَنہِ پٮ۪ٹھ گژھان، یہِ ہسا یہِ خۄداوندِ کریٖم ہاوُن تِمن رُت بہار، تِم آسہٕ خلاص گژھان۔ کٲنٛسہِ أکِس ٲسۍ ریٖل کران، کٲنٛسہِ أکِس ٲسۍ ٹیسٹ کران، کانٛہہ چیٖز ٲسۍ کٲنٛسہِ أکِس کران۔ نہ، تِمن اوس خۄداوندِ کریٖم، تِمن اوس شرم تہٕ حیا، تِمن اوس خۄداوندِ کریٖم پٮ۪ٹھَے رُت کران۔ یُس أزیُک زمانہٕ چھُ، آز تھووُکھ یاد یی، وٕنکیٚن چھُ ہر کٲنٛسہِ أکِس نِش، کُس اکھا چھُ یہِ ہسا یہِ رسول پاک صلی اللہ علیہ وسلم سُنٛد سۄنت پالان؟ مےٚ نِش أنۍ تُہُنٛد کُس اکھا چھُ سۄنت پالان؟ اصلی یہِ سۄنت چھِ پالٕنۍ یَتھ جموں کشمیٖرس منٛز۔ اولیاء، انبیاء، تِم ٲسۍ نیران نٮ۪بر، تِم ٲسۍ وٕچھان گامس منٛز، تِم ٲسۍ وٕچھان ڈسٹرکس منٛز کُنہِ جایہِ ما فاقے کانٛہہ کُنہِ تہِ جایہِ، کٲنٛسہِ چھا کینٛہہ یا نہ چھا۔ یَتھ سانہِ کٔشیٖرِ منٛز چھِ کۭتیاہ گٔے یتیٖم، کۭتیاہ بچہِ چھِ یتیٖم؟ گوٚو، یِمن نہٕ وٕنکیٚن تہِ آسہِ، اَڑٮ۪ن آسہِ نہٕ وَیی آسان۔ یِم عٲلِم میٲنۍ چھِ، یِم اگر دَپان چھِ، أسۍ چھِ دیٖندار چھِ أسۍ، گوٚو، یِمن چھُ واتُن، کُنہِ جایہِ چھُ وٕچھُن کانٛہہ ما چھُ، تِمن چھُ دیُن، پانس چھُنہٕ کھیوٚن کینٛہہ، تِمن چھُ دیُن۔ بِلکُل۔ کُنہِ اَندَس تامَتھ چھِ تِم واتناوٕنۍ۔ گوٚو، اگر کٲنٛسہِ أکِس وٕنہِ رُت کرو، کٲنٛسہِ غریٖبَس یا کانٛہہ چیٖز، سُہ چھُ کران دعٲے خٲر، دَپان، میون خۄداوندِ کریٖم کٔرِنی رُت، گژھِ صحت سلامت ٲسنی، تورُک آلو ٲسنی اَصٕل تہٕ صحت سلامت تھٲینی۔ گوٚو، تٔمِس چھُ نیران سُہ دۄہ، گوٚو، سُہ چھُ زینُن۔ گوٚو، باقٕے چھُنہٕ زینُن کینٛہہ۔ شِکمٕکۍ بٲے، تِم چھِ سٲنۍ عٲلِم، سٲنۍ سرتاج۔ اَسہِ چھُ اَتھٕ گوٚمُت یِتھ پٲٹھۍ یَلہٕ۔ اَسہِ چھُ یہِ اَکھ ژھُنمُت یِکُن، بیٚیہِ أکۍ ژھُنمُت یِکُن، بیٚیہِ أکۍ ژھُنمُت یِکُن، بیٚیہِ أکۍ ژھُنمُت یِکُن، اللہ والٮ۪و ژھُنمُت یِکُن۔ أسۍ چھِ اَکَے، اَسہِ چھُ خوٗن اَکَے، أسۍ چھِ اَکَے بارٕنۍ، بِلکُل۔ اَکَے بٲے چھِ أسۍ، اَکَے۔ اَسہِ چھِ یہِ مۄٹھ وَٹٕنۍ یِتھ پٲٹھۍ۔ ییٚلہِ یہِ مۄٹھ وَٹون یِتھ پٲٹھۍ، بَناوو أسۍ اَکھ، بَنو نا؟ اَکھ گوٚو کہِ اگر کانٛہہ بُرٲیی چھِ اِسلامَس خلاف یا کانٛہہ چیٖز باقٕے چیٖز چھُ، سُہ کَرو ختم أسۍ۔ پانہٕ ؤنۍ تھاوو ماے محبت۔ بِلکُل۔ اَکھ أکِس کُنَتھ۔ اگر مولوی صٲبَس غلطی گژھِ، اِنسانسٕے گژھِ غلطی۔ بِلکُل۔ فرشتہٕ چھُنہٕ کینٛہہ، فرشتس گٔے غلطی تہٕ پتہٕ دِموس ہُتہِ کرٛٮ۪کہٕ، پتہٕ لیکھوس ہۄتھ پٮ۪ٹھ ہے خبر کیٛاہ کیٛاہ۔ بِلکُل۔ نہ، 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 تہِ چھُنہٕ کرُن کینٛہہ تہِ۔ گوٚو، تٔمِس چھُ وَنُن فون کہِ ذٔریعہٕ، آسان چھُ، کٲنٛسہِ نِش چھُ علم لۄکُٹ ناگ، کٲنٛسہِ نِش چھُ علم سمندر، کٲنٛسہِ نِش چھُ یِتھ پٲٹھۍ کۄلہِ چھُ آب وسان، یِتھے پٲٹھۍ چھُ، گوٚو پننہِ پننہِ جایہِ چھِنہ اپناوان۔ گوٚو، تتہِ چھِ آمژٕ ترٛیٚیہِ کتھ۔ کٔژ چھا؟ بِلکُل۔ اکھ گٔے عامس، بیٛاکھ گٔے خاصس، بیٛاکھ کتھ چھِ تِمو دۄیو رٔٹمٕژ پانس نِش۔ کیٛاہ چھکھ رٔٹمٕژ؟ بیٛاکھ کتھ چھِ تِمو دۄیو رٔٹمٕژ، بِلکُل، پانس نِش۔ گوٚو، اَسہِ چھُ یی سمجھُن۔ بِلکُل حظ۔ تہٕ ناظریٖن محترم، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدر۔ فاقگی ہُنٛد شک مہ پاوان، رحمتن للعالمین۔ تہٕ یہِ تۄہہِ نِش یژھو زانُن کہِ تۄہہِ دوٚپوُ یِم زٕ، ترٛےٚ کتھٕ چھِ آمژٕ۔ تہٕ یِم ترٛےٚ کتھٕ کٕم چھِ؟ یِم ترٛےٚ کتھٕ گٔے یِمے، مان ژٕ، گۄڈٕنیتھٕے گوٚو یۄس گۄڈٕنِچ کتھ دوٚپوُ تۄہہِ عامس۔ بوٗزِو، بوٗزِو۔ عامس چھِ یہِ کتھ کہِ یِتھ پٲٹھۍ سٲنۍ مُفتی چھِ، مولوی چھِ، یِمن چھُ واز پرُن، یِمن چھُ قرآن پرُن، یِمن اگر کانٛہہ کُنہِ جایہِ نِش آسہِ اَنپڑ یا کانٛہہ چیٖز آسہِ، سُہ چھُ سمجھاوُن، تٔمِس چھُ ونُن۔ گۄڈٕنیتھ چھِ یِہے کتھ تِمن پکناوٕنۍ۔ ژےٚ آیہِ میٲنۍ کتھ سمجھ؟ یُس وۄنۍ بیٛاکھ چیٖز چھُ، وۄنۍ دوٚپُتھ ژےٚ وۄنۍ ہے خاص کُس چھُ؟ خاص گوٚو، سُہ گوٚو پننہِ جایہِ کماوُن، پننہِ جایہِ پرُن۔ دوٚپنَس، خوٗنہِ جِگرے ییٚمۍ وضوٗ کوٚر، تَس طہارت کیٛاہ کَرے؟ بِلکُل۔ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تَس مَرُن زیُن کیٛاہ کَرے؟ گوٚو، وَنُن چھُ یہِ سہل، مگر اَپناوُن چھُ یہِ زبردست۔ اَپناوُن چھُ یہِ، بِلکُل، سخ۔ یِم چھِ قرآن شریٖف، یِم چھِ 30 سِفار، چھَنہ؟ اگر دِلہٕ سان، یقیٖن سان، کانٛہہ تہِ مُفتی یا کانٛہہ تہِ ٲسِن، اگر دِلہٕ سان تہٕ یقیٖن سان یُتُے تھایہِ دٮ۪ماغَس منٛز، مےٚ چھُ خۄداوندِ کریٖم أنٛدرٕ کَنہِ تہِ وٕچھان، نٮ۪برٕ کَنہِ تہِ تہٕ ہر کُنہِ جایہِ نِش وٕچھان۔ پَتہٕ پَرِ اَکَے سِپار، پَتہٕ اگر سُہ مرضَس دی نا پھۄکھ، سُہ مرض تہِ بَلہِ۔ مُسافِر اَکھ، بہٕ چھُس نہٕ بیٚیہِ کِہیٖنۍ، بہٕ چھُس مُسافِر اَکھ۔ مےٚ چھُنہٕ، نہ کوٚر مےٚ دولتَس سۭتۍ، نہ کوٚر مےٚ مکانَس سۭتۍ، تہٕ نہ کوٚر مےٚ کُنہِ سۭتۍ، مےٚ کوٚر نہٕ اَتھ سۭتۍ کِہیٖنۍ تہِ۔ مےٚ ووٚن گۄڈٕنیتھٕے تۄہہِ، خوٗنہِ جِگرے ییٚمۍ وضوٗ کوٚر، تَس طہارت کیٛاہ کَرے؟ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تَس مَرُن زیُن کیٛاہ کَرے؟ اگر ییٚتہِ شیر کَرن یا کانٛہہ چیٖز کَرن، اگر کٲنٛسہِ مُفتیَس چھُنہ یِتھٲے ژَلُن کینٛہہ نیٖرِتھ، بَس گٔے لٲگِس شیر کَرٕنۍ ہورٕ یورٕ، ہۄکھ چھُ دَپان، ہے سونُے مُفتی چھُ کینٛہہ تام، ہۄکھ دَپان سونُے مُفتی۔ نہ، أسۍ چھِ سٲری اَکَے مُسلمان۔ تُہۍ دٔپِو أسۍ چھِ مُسلمان، ییٚلہِ أسۍ پَکہٕ پٲٹھۍ مُسلمان بَنو، اِنشاءاللہ رحمان خۄداے سٕنٛدِ مَدتہٕ سۭتۍ، تیٚلہِ پَرِ بیٛاکھ کلمہٕ، اَہن سا، یِم چھِ مُسلمان۔ وۄنۍ ییٚلہِ أسۍ پانہٕ ؤنۍ بیٚہمو جھگڑٕ کرنہِ یا لڑٕ کرنہِ، ہُہ وَنہِ ہُہ، یہِ وَنہِ یہِ، یِم کتھٕ چھِ کرنہِ بنٛد، مگر سرُن چھُ پننہِ جایہِ، پننہِ پننہِ جایہِ چھُ، بِلکُل، سرُن۔ تہٕ یہِ ؤنۍ تو، یۄس زن تُہنٛز یہِ شٲعری ہُنٛد کیٛاہ سلسلہٕ چھُ، کُس کلام اوس سُہ یُس تۄہہِ گۄڈٕنِچ، ییٚمہِ سٕنٛز تۄہہِ ابتدٲیی چھو کٔرمٕژ؟ ابتدٲیی کٔر مےٚ گۄڈٕنیتھ، ییٚمہِ ساتہٕ مےٚ اوس نا یہِ پانے وُزان، پانے، بِلکُل، وُزان۔ سُہ کلام کُس اوس گۄڈٕنیُک کلام؟ گۄڈٕنیُک کلام کیٛاہ سا چھُ مےٚ، سُہ اوس مےٚ گۄڈٕنیتھ پانس پٮ۪ٹھٕے وُزان۔ بہٕ چھُس یتیٖم گوٚمُت 7 دۄہن ہُنٛد۔ 7 دۄہن ہُنٛد اوسُس، بہٕ چھُس ماجہِ زومُت، جنت ٲسنس، جنتُک مغفرت ٲسنس۔ بہٕ چھُس زومُت، سۄ چھِ درٛامٕژ ییٚمہِ دُنیا منٛز۔ دیُتہَس پتہٕ بہٕ منٛگتہٕ، مےٚ تُج واریاہ خٲری، وۄنۍ کتہِ ونہٕ بہٕ تیٖژ خٲری۔ مےٚ چھِ کینٛہہ کلام پانہٕ لیکھمٕتۍ، مےٚ اوس پتہٕ یہِ دِلہٕ پٮ۪ٹھے وُزان۔ بِلکُل۔ ہر کانٛہہ کلام اوس مےٚ پتہٕ دِلہٕ پٮ۪ٹھے وُزان۔ مےٚ چھِ نعت تہِ وٕنکیٚس کینٛہہ پٔرمٕتۍ، یا کانٛہہ تہِ چیٖز چھُس بہٕ لیکھان وٕنکیٚس۔ یہِ گوٚو مان ژٕ، یہِ چھُس بہٕ اکھ اکھ لیکھان۔ اکھ اکھ حرفہ چھُس بہٕ یہِ، بِلکُل، لیکھان۔ مےٚ نِش چھِ یہِ واریاہ آیٹم چھِ مےٚ۔ وُنہِ تہِ چھُ یہِ جٲری یہِ لیکھُن۔ وُنہِ چھُ مےٚ یہِ جٲری یہِ لیکھُن۔ یہِ چھُس بہٕ لیکھان، یُس یہِ بہٕ۔ بیٚیہِ چھُ اکھ چیٖز سوال، گۄڈٕنیتھٕے چھُ ہر کٲنٛسہِ أکِس، چاہے کُس تہِ اکھاہ چھُ، کیٛاہ چھُ، تِمن چھِ عٲلمن کرٕنۍ قدر تہٕ عزت تہٕ قدر کرٕنۍ، عٲلمن کرٕنۍ عزت تہٕ قدر، عزت تہٕ قدر۔ یُتُے چھُ تھاوُن یاد کہِ یوٚتَن یِم عٲلِم کھسان چھِ، سٲنۍ مُفتی کھسان چھِ، اوٚتَن اوس کھسان رسول پاک صلی اللہ علیہ وسلم۔ گوٚو سۄے قدر چھِ یِمن کرٕنۍ، عزت چھِ یِمن تھاوٕنۍ، یِمن خلاف چھُنہٕ وَنُن۔ أنٛدرٕ کَنہِ پَرو تہٕ بَس نٮ۪برٕ کَنہِ دَپو، ہے، یہِ کُس اوس؟ نہ، نہ، نہ۔ یِمن چھِ تھاوٕنۍ عزت تہٕ قدر۔ ییٚمۍ یِمن تھٲو عزت تہٕ قدر، تٔمِس تھٲو خۄدایَن تہٕ نبیَن قدر۔ یِم عٲلِم چھِ، یِم تھاون باقین عزت تہٕ قدر، تِمن تھٲو خۄدایَن تہٕ نبیَن عزت تہٕ قدر۔ بیٚیہِ چھُ گۄڈٕنیُک میون اَکٕے پروگرام ییٚتہِ، عٲلِم ٲسِن، کُس تہِ ٲسِن، ہر کُنہِ جایہِ نِش گژھِ اِنسان پننِس نفسس کھیوٚن، کھَش گژھِ آسُن سیوٚد پٲٹھۍ کٔرِتھ۔ حل حل پٲٹھۍ گژھِ آسُن، سُہ گژھِ کھیوٚن۔ دولتس وولتس چھُنہٕ پتہٕ روزُن کینٛہہ تہِ، کہِ دۄہ دۄہ گژھن نیرٕنۍ۔ ییٚتہِ چھِ کٔژ تامَتھ دۄہ ییٚتہِ۔ ییٚتہِ ٲسۍ سٲنۍ اولیا، تِمن ٲسۍ 200، 200 ؤری، 300، 300 ؤری، 400، 400 ؤری ٲسۍ، مگر تِم درٛاے تَمہِ پتہٕ تہِ ییٚمہِ دُنیا منٛز۔ اَسہِ تہِ چھُ نیرُن، اَسہِ چھُ گڑا آسان کٲنٛسہِ أکِس 20 ؤری، کٲنٛسہِ 25، کٲنٛسہِ 30، کٲنٛسہِ 40، کٲنٛسہِ 50، کٲنٛسہِ 60۔ اَسہِ چھُ نیرُن، اَسہِ چھُ تٔتھۍ کُن سَنُن، مکانن کُن چھُنہٕ اَسہِ سَنُن، دولتس کُن چھُنہٕ اَسہِ سَنُن۔ أسۍ اگر شۄنٛگو کالہٕ 6 ترٛکھ، صُبحن وۄتھو 12 ترٛکھ، ٹینشن ما چھُ یی کُنیُک؟ مگر ہُتھ پٲٹھۍ چھُ آسان ٹینشن۔ لُکھ کیٛازِ کھٮ۪وان ٹینشن دوا؟ پریشٲنی دوا کیٛازِ کھٮ۪وان؟ نِندرِ دوا کیٛازِ کھٮ۪وان؟ باقٕے چیٖز کیٛازِ کھٮ۪وان؟ گوٚو تِمن چھِ زیادٕ پریشٲنی۔ کَمِچ؟ رۄپیَن ہٕنٛز، ہُمیُک، ییٚمیُک۔ یہِ چھُ سورُے ترٛاوُن۔ ہاں، پَکناوُن چھُ، نفس تہِ پَکناوُن، ہُہ تہِ چھُ پَکناوُن سورُے، مگر بیٛاکھ تہِ چھُ کھیٛاوُن تہٕ چاوُن۔ بِلکُل حظ۔ یِہوٚے چھُ۔ بہٕ اوسُس وقتہٕ اَکے سرمست مغروٗر، بہٕ اوسُس وقتہٕ اَکے سرمست مغروٗر، یہِ کیٛاہ کوٚرتھم تہٕ مےٚ مٔشرووُم سورُے غروٗر۔ مےٚ ترٛٲوٕم ہا عشقو چانہِ باپتھ یہِ پادشٲہی، ملامت رٔٹ مےٚ برسر چٲنی گدٲہی۔ ملامت رٔٹ مےٚ برسر چٲنی گدٲہی۔ ولو عشقو بہٕ ہاوَے مےٚ کیٛاہ کوٚرتھم، ولو عشقو بہٕ ہاوَے مےٚ کیٛاہ کوٚرتھم، فراقٕچ شاکہِ سۭتۍ ذبح کوٚرتھم۔ وۄنۍ یژھو تُہُنٛد یہِ زانُن، یُس زَن یہِ اَسہِ پروگرام اوس، یُس زَن چلومُت، بزمِ تواریٖخ، یُس زَن اَسہِ اوس بنوومُت، یُس زَن دنیو سۄپٹ علاقَس منٛز۔ تَتھ منٛز اوسوٕ تۄہہِ ووٚنمُت کہِ یُس زَن یِم ؤلی کاملین چھِ، یِمَن حظ چھِ میٖٹِنٛگ لگان۔ تہٕ تَتھ منٛز چوٗنٛکہِ واریاہَن ہُنٛد یُس زَن روٗد تہِ یہِ تورٕ جواب کومٮ۪نٛٹ سیٚکشنَس منٛز کہِ یہِ میٖٹِنٛگ کَتہِ چھِ لگان، اَتھ مُتعلِق کٔرۍتو تھوڑا وضاحت۔ یۄس یہِ میٖٹِنٛگ چھِ لگان، اَتھ مُتعلِق وَنہٕ بہٕ یُتُے یوت، دوٚپ مےٚ، مےٚ چھُنہ لیوٗکھمُت سُہ، تَتھ چھُ ووٚنمُت مےٚ دوٚپ، خوابَے اَندرَے وُچھُم دیٖدار، تنہا مےٚ رووُم صبر و قرار۔ وُچھ مےٚ سٲری منٛز اِسپاتن، شاہی بغدادن ہوو دیٖدار۔ یہِ چھُ خوابس اندر، یہِ چھُ واریاہن جاین، مان ژٕ، وَنہٕ بہٕ کیٛاہ کیٛاہ چھُ تَتہِ گژھان، یعنی کیٛاہ نہٕ۔ اگر عام ہیٚکیٛاہ وٕچھِتھ کہِ یِمن کَتٮ۪ن چھِ میٖٹِنٛگ لگان؟ یُس عامس چھِ کرٕنۍ اَکٕے یوت چیٖز کَتھ، اگر کانٛہہ تہِ بوے مُفتی ٲسۍتن یا کانٛہہ تہِ چیٖز ٲسۍتن، یُس دَپہِ ہے یِم چھِ خوابس اندر میٖٹِنٛگ کران، یِم کیٛاہ چھِ وَنان، کیٛاہ چھِ کران، یُس یژھِ کہِ بہٕ گوٚژھُس یہِ وٕچھُن۔ 40 دۄہن، کۭتِس کالس؟ 41 دۄہن چھُ تٔمِس یہِ اکھ اکھ سِپار پرٕنۍ۔ 30 دۄہن گژھِ نا 30 سِپار کلیئر۔ کھٮ۪ن چٮ۪ن چھُ أمِس کھیوٚن باقٕے ماز ورٲے۔ ماز ورٲے چھُ أمِس کھٮ۪ن چٮ۪ن کھیوٚن، مگر کھیوٚن چھُس، رَنُن چھُس پانے۔ خاندارنہِ اَتھِ نہٕ کانٛہہ، کٲنٛسہِ کورِ اَتھِ نہٕ، کٲنٛسہِ تِمن اَتھِ چھُنہٕ رَنناوُن۔ بِلکُل۔ پانے چھُ رَنُن، پانے چھُ کھیوٚن، مگر رٲژ ہٕنٛزِ 1 بجہِ گژھِ یہِ گژھُن۔ کٔژِ بجہِ گژھِ گژھُن؟ رٲژ ہٕنٛزِ 1 بجہِ۔ گوٚو، اَتھ منٛز کٕم کٕم چیٖز یِن تٔمِس، سُہ چھُس راز تھاوُن۔ اگر کانٛہہ تہِ آیٹم یی تٔمِس برونٛٹھ کُن، سُہ کھوژنایس یا ڈر ترٛایس ییٚمِس، تَتھ چھُنہٕ کھوژُن کَرُن کِہیٖنۍ تہِ۔ اگر کانٛہہ یہِ 41 دۄہن کَرِ، سُہ وٕچھن ؤلی کٲملن سانٮ۪ن کَتہِ چھِ میٖٹِنٛگ لگان ہر کُنہِ جایہِ نِش۔ بِلکُل۔ یُس یہِ اوس وارتہٕ کار، سون مسجد شریٖف اوس بنٛد، جامع مسجد سرینگرس منٛز۔ انشاءاللہ، انشاءاللہ رحمان رب العالمین سٕنٛدِ خۄدایَن تہٕ نبیَن چھُ ووٚنمُت، بہٕ چھُس پننٮ۪ن گرن پانے رٲچھ کران۔ اگر سۄ بنٛد تہِ ٲس، انشاءاللہ رحمان، تَمہِ پتہٕ تہِ ٲسۍ تَتہِ نٮ۪ماز گُزار، نٮ۪ماز پران۔ سۄ چھِ میٛانٮ۪ن أچھن پتہ۔ بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ کینٛہہ تہِ کِتھ پٲٹھۍ۔ گوٚو، تَتہِ ٲسۍ نٮ۪ماز پران۔ گوٚو، دستگیٖر صٲب نِش مسجد چھَنہ؟ گوٚو، تَتھ شہرَس منٛز تہِ ٲس خوابَس اندر بہٕ میٖٹِنٛگ وٕچھان۔ ییٚتٮ۪ن تہِ زیارت چھِ، تَتٮ۪ن اوسُس بہٕ وٕچھان۔ بِلکُل حظ، تہٕ یُس ژِمیر چھُنہ، ژِمرِ تہِ چھُ مےٚ وٕچھمُت۔ ژِمرِس پٮ۪ٹھ یُس ژِمر زیارت چھِ، تَتھ پٮ۪ٹھ تہِ چھِ مےٚ کلام لیٖکھمٕتۍ کینٛہہ، سُہ تہِ چھُ مےٚ کوٚرمُت نٮ۪بر کُنَتھ، لیٖکھمُت، تَتھ منٛز چھِ مےٚ موٗجوٗد تہِ۔ بِلکُل۔ أنٛدۍ أنٛدۍ تھٲے مےٚ شمع زٲلۍ زٲلی، تَتہِ نا خٲلی درٛاوٕے کانٛہہ۔ سُہ چھُ مےٚ تَتہِ، یہِ ہسا یہِ، تَتھ تہِ لیوٗکھمُت۔ بِلکُل۔ تَتہِ تہِ ٲس برٛٮ۪سوار لگان۔ بس، بس، بس۔ بِلکُل حظ۔ تہٕ تۄہہِ نِش یژھو زانُن کہِ خاص طور پر اگر أسۍ وٕچھان چھِ یِم زَن صوٗفیزمٕکۍ نفر چھِ، خاص طور پر یِمن، یُس زَن عام کَتھ چھِ آسان یِہنٛدِ زبانہِ پٮ۪ٹھ کہِ ظٲہِر تہٕ بٲطِن، تَتھ مُتعلِق کٔرِو تُہۍ تھوڑا وضاحت۔ کیٛاہ ہیوٗ ظٲہِر تہٕ بٲطِن؟ یعنی کہِ ظٲہِر کیٛاہ گوٚو تہٕ بٲطِن کیٛاہ گوٚو، تہٕ اِنسان کیٛاہ ہیٚکہِ ظٲہِر سَمجھِتھ تہٕ بٲطِن کیٛاہ ہیٚکہِ سَمجھِتھ، تہٕ کَمہِ طور طریٖقہٕ پٮ۪ٹھ ہیٚکہِ ظٲہِرَس پٮ۪ٹھ عمل کٔرِتھ، بٲطِنَس پٮ۪ٹھ عمل کٔرِتھ۔ چوٗنٛکہِ اگر أسۍ وٕچھان چھِ، ظٲہِر چھِ وَنان، یعنی یہِ أسۍ أچھَن وٕچھو، تہِ گوٚو ظٲہِر۔ بٲطِن چھِ وَنان، یہِ نہٕ أسۍ أچھَن ہٮ۪کو وٕچھِتھ، سُہ گوٚو بٲطِن۔ یعنی کہِ وۄنۍ کِتھ کٔنۍ ہیٚکہِ یہِ سَمجھِتھ کہِ یُس زَن ظٲہِر چھُ، چلو، یہِ چھُ اَسہِ أچھَن تَل، ٹھیٖک؟ تہٕ یُس زَن بٲطِن چھُ، سُہ چھُنہٕ اَسہِ أچھَن تَل۔ تَمہِ خٲطرٕ کٕم کٕم، یعنی کہِ اقدامات چھِ تُلٕنۍ یا کٕم قدم کہِ بٲطِن سَمجھنُک یا باقٕے کیٛاہ چھُ؟ یعنی زَن اَکھ گوٚو خوابَس اندر، بیٛاکھ گوٚو دیٖدن۔ بِلکُل۔ وٕچھ سا، یُس خوابَس اندر وٕچھ کانٛہہ تہِ بٲطِن چھا ضروٗری کہِ یہِ آسہِ خوابٕے ہوت؟ ژٕ بوز یہِ کُن میٛٲنۍ کَتھ۔ یہِ آسہِ خوابَس اندر تہِ، ہُتھ پٲٹھۍ تہِ آسہِ۔ یہِ چھُ کُنہِ جایہِ نِش گژھان کٲنٛسہِ أکِس پرٛوٗف یِتھ پٲٹھۍ تہِ، دیٖدن تہِ۔ ژےٚ آیہِ میٛٲنۍ کَتھ سَمٕجھ؟ ییٚلہِ دیٖدن گژھٮ۪س، گوٚو دیٖدن چھُس دِل کرُن مضبوٗط، تہٕ ہُتھ پٲٹھۍ تہِ چھُس بٲطنَس منٛز تہِ۔ بِلکُل۔ ژےٚ آیہِ میٛٲنۍ کَتھ سَمٕجھ؟ یہِ چھُ یِتھَے پٲٹھۍ۔ یعنی اَکھ تہِ اوس دَپان دستگیٖر صٲب اوس سانہِ، بیٛاکھ تہِ اوس دَپان دستگیٖر صٲب اوس سانہِ۔ تہٕ یعنی کہِ تَتھ کیٛاہ رنٛگت دِمو أسۍ؟ تَتھ دِمو أسۍ رنٛگت یِژٕے کہِ اَکھ تہِ اوس سانی، بیٛاکھ تہِ اوس سانی، سانی اوس، سانی اوس۔ تٔمۍ کوٚر نہٕ خٲلی کینٛہہ تہِ۔ گوٚو کِتھ پٲٹھۍ کوٚرُم وۄنۍ، کِتھ پٲٹھۍ گوٚو، اگر وۄنۍ اَتھ زیادٕ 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 گژھو نہ، تیٚلہِ گژھٕ بہٕ پَتہٕ زیادٕ یَلہٕ۔ مےٚ دوٚپ نہ، مےٚ نِش چھُ تیوٗت، بہٕ کیٛاہ وَنہٕ۔ بِلکُل۔ ییٚتہِ اوس حضرتِ سُلطانِ عارفیٖن اوس۔ بِلکُل۔ یہِ چھُ، وۄنۍ وَنناوہَم نہ ژٕ بیٚیہِ ہَن تہِ، مگر ژٕ چھُکھ مےٚ یَژھان نہ کلوزِنگ کَرٕنۍ، بہٕ چھُس نہٕ تیوٗت تہِ کینٛہہ، تیوٗت ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ۔ بِلکُل۔ دستگیٖرِ دُجہان اوس، بِلکُل۔ ییٚلہِ تٔمِس مٔریٖد ٲسۍ، حضرت سُلطانِ عارفیٖنَس یِم مٔریٖد ٲسۍ، یِم تہِ تٔمِس مٔریٖد ٲسۍ، اَکہِ دۄہ ٲسۍ حضرت سُلطانَس، تٔمِس ٲس لورِ ہنا اَتھَس کٮ۪تھ تہٕ سُہ اوس پَکان۔ تٔمِس یِم مٔریٖد ٲسۍ، سُہ پوٚک برونٛٹھ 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 برونٛٹھ، اَتہِ وُچھُن مَرٕ بُزارا۔ أمۍ دوٚپُکھ، خۄداے سٕنٛدِ حُکمہٕ سۭتۍ مۄردو ؤتھِو گٔژھِو کھڑا۔ کیٛاہ دوٚپنکھ؟ بِلکُل۔ ؤتھِو گٔژھِو کھڑا۔ بِلکُل۔ یِم ؤتھۍ تہٕ گٔے کھڑا۔ کَنہِ سۭتۍ؟ تٔمۍ کٔمۍ سُنٛد ناو ہیوٚت؟ بِلکُل۔ تٔمۍ ہیوٚت خۄداے سُنٛد ناو۔ خۄداے سُنٛد ناو۔ خۄداے رسوٗل سُنٛد۔ اَتہِ آیہِ کینٛہہ مٔریٖد دستگیٖرِ دُجہانَس، دوٚپنَس، دستگیٖر صٲب، نہ حظ فرمٲنی حضرت سُلطانِ عارفیٖن صلی اللہ علیہ وسلمُن، تٔمۍ یِتھ پٲٹھۍ ووٚن، تٔمۍ یِتھ پٲٹھۍ کوٚر۔ دوٚپنَس، اَدٕ نہ، سُے زیوٗٹھ چھُ، اَدٕ کوٚرُن ٹھیٖک۔ نہ، یہِ زبردست تنگ اوٚنُکھ۔ دوٚپنَکھ، پٔکِو نیٖرِو نٮ۪بر کُن، پٔکِو۔ آو، یہِ جٲڑو تُلیس، یِتھ پٲٹھۍ ژٕ چھُکھ ہٮ۪وان مےٚ رژھا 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 جٲڑو تُلناوُن۔ سُہ ییٚلہِ ووٚتھ تہٕ درٛاو، ووت برونٛٹھ کُنَتھ، ووت مَڑٕ بازارَس نِش۔ مردن دوٚپُن، مردو ؤتھِو تھوٚد میانہِ حُکمہٕ۔ بِلکُل۔ تٔمۍ ووٚن نہٕ تِمن کینٛہہ، خۄداے، تٔمۍ دوٚپ، ؤتھِو میانہِ حُکمہٕ تھوٚد۔ بِلکُل۔ مردٕ گٔے کھڑا۔ بِلکُل۔ مردٕ گٔے کھڑا، دوٚپنَس، شۄنٛگوٕ؟ تِم شۄنٛگۍ۔ ہُمو دوٚپُس، پیٖرٕ، وۄنۍ حظ گٔے معٲفی۔ دستگیٖرِ دُجہانن ووٚن مٔریٖدس، دوٚپنَس، فلٲنی اَنٛدس گژھ۔ بِلکُل۔ تَتہِ أنۍ زِ یِتھ پٲٹھۍ، نیر گژھ۔ پتہٕ ییٚلہِ سُہ ووٚتھ تہٕ درٛاو، رٮ۪تھ لوٚگا، 15 دۄہ لٔگیا، 6 دۄہ لٔگیا۔ تٔمۍ وُچھ أکِس جایہِ اکھ بِلڈِنٛگا اکھ، اَتہِ اوس خۄدا رٔچھِن، خۄدا رٔچھِن، یِہوٚے گانہِ وانا چلان۔ أمۍ کٔر کٲم، یہِ کھوٚت ہیٚرِ۔ یہِ چھُس بہٕ وۄنۍ شارٹس منٛز، ییٚلہِ بہٕ سورُے ووٚن، مےٚ دوٚپ نہ، تیٚلہِ لگن بہٕ۔ بِلکُل، بِلکُل۔ یہِ کھوٚت اَتھ ہیٚرِ۔ دوٚپُن، بہٕ تہِ وٕچھِ ہا اَتہِ کیٛاہ چھُ۔ ییٚلہِ ہیٚرِ کھوٚت، أمِس ووٚژھ پٮ۪ٹھٕ تھاپڑ۔ ییٚلہِ أمِس تھاپڑ پٮ۪ٹھٕ ووٚژھ، یہِ گوٚو ڈُلہٕ۔ ییٚلہِ یہِ ڈُلہٕ گوٚو، یہِ ووٚتھ تہٕ آو اورٕ ووت۔ تہٕ تٔمِس اوس خانٛدر تَمہِ ساتہٕ۔ دوٚپمَے نا، ییٚلہِ بہٕ وَنہٕ، تیٚلہِ چھُ یہِ واریاہ۔ بِلکُل حظ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ وۄنۍ واپَس ووت، ووت دستگیٖر دُجہانَس نِش۔ دوٚپنَس، آکھا ٹھیٖک پٲٹھۍ؟ دوٚپنَس، اَہَن حظ، آسَے۔ دوٚپنَس، فلٲنۍ جایہِ کیٛاہ کَرنہِ گٔیَکھ پھاسہِ؟ یہِ گوٚو پَتہٕ۔ دوٚپُن، نہ حظ، کیٛاہ، کوٚت بہٕ کوٚت گٔیَس؟ دوٚپنَس، یِتھ پٲٹھۍ گٔیَکھ نہٕ؟ دوٚپنَس، اَہَن حظ۔ دوٚپنَس، بَس پیٖر وٕچھ مےٚ بجر، ژےٚ وٕچھ مےٚ۔ حضرت سُلطانِ عارفیٖنَس اوس یہِ ہسا یہِ مٔریٖد اَکھ، یہِ نہ چھُنہ صوٗفۍ آسان، صوٗفۍ، صوٗفۍ۔ بِلکُل۔ تٔمِس گوٚو اَکہِ دۄہ خیال، تٔمۍ دِژ نٮ۪بر کُن نظرا، دوٚپُن، خۄدایا، لُکو بَنٲے مکان تہِ، لُکو کَرِ زنان تہِ، لُکو کوٚر سورُے کینٛہہ۔ بہٕ پوٚکُس ییٚمِس مٔتِس پَتہٕ پَتہٕ، مےٚ چھُنہٕ کِہیٖنۍ۔ بِلکُل۔ تٔمِس گوٚو یہِ دِلَس منٛز راے نٮ۪برٕ کَنہِ۔ حضرت سُلطانِ عارفیٖن لوٚگ سا ناوَس، سُہ چھُ أنٛدرٕ۔ سُہ ووٚتھ تہٕ درٛاو۔ اَتہِ ییٚلہِ یہِ درٛاو، تٔمِس نِش ما اوس کھٔٹِتھ۔ سُہ ییٚلہِ اَتہِ نٮ۪بر درٛاو، دوٚپنَس، وَلہٕ اَن میٚژِ پھلہِ ہنا، کُلوکو چھُ ہیوٚن، کُلوک چھُ ہیوٚن، اَن میٚژِ پھلہِ ہنا۔ یہِ ووٚتھ گَتھ کۄہہِ مورانَس، گوٚو۔ اَنہِ ہا نا وۄنۍ یہِ میٚژِ پھوٚل، ییٚتہِ نہٕ میٚژِ پھوٚل اَنُن اوس۔ ییٚلہِ اوٚت گوٚو، اَتہِ وُچھُن سٲرسٕے سۄن گوٚمُت۔ بِلکُل۔ اَتہِ وُچھُن سٲرسٕے سۄن گوٚمُت۔ یہِ کَتہِ اَنہِ وۄنۍ میٚژِ پھوٚل؟ سۄنہٕ مَہ لَگہِ وۄنۍ میٚژ ہٮ۪نَس۔ بے شک۔ آو اورٕ، یہِ چھُ دوٚپُن، "تو ژیر کیٛازِ گوٚو یہِ؟ پَکھ زورٕ پَہمَتھ۔" یہِ ووٚتھ تہٕ آو۔ دوٚپنَس، "نہ حظ، پیٖرٕ، اَتہِ نَے چھِ میٚژٕے۔" دوٚپنَس، "کیٛاہ حظ چھُ؟" دوٚپنَس، "نہ حظ، اَتے سۄن۔" دوٚپنَس، "اَدٕ مےٚ کوتاہ سۄن چھُے نیُن؟ نیر بَناو زَنانہٕ، کَر مکان، کَر کیٛاہ چھُ کَرُن، نیر گژھ نیر۔" دوٚپنَس، "بَس پیٖرٕ۔" تٔتھۍ چھِ دَپان، چھِنہ دَپان، یہِ ہسا یہِ مٔریٖد کیٛاہ کَرِ یا پیٖر کیٛاہ کَرِ؟ بِلکُل۔ تٔمۍ دوٚپ، "بَس حظ، مےٚ سوٚر، مےٚ نہ حظ چھُنہٕ وۄنۍ ضوٚرَتھ کِہیٖنۍ تہِ، بہٕ حظ روزٕ چانٮ۪ن پایَن تَل۔" بِلکُل۔ بَس یِہوٚے کَتھ۔ یام پیٖرن کٔر ولایت آشکار، یام پیٖرن کٔر ولایت آشکار، زِندٕ سپدی ساسہٕ وٲری مرگُزار۔ اتھ کمالس قۄدرتس نِش کیٛاہ چھُ کم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ وۄنۍ اکھ ٲخری سوال کہِ یہِ پروگرام مد نظر تھٲوِتھ کیٛاہ میسیج، کیٛاہ اطلاع روزِ سانٮ۪ن نوجوانن باین تانٮ۪تھ یا یِم تہِ موج بیٚنہِ یہِ پروگرام وٕچھان آسان؟ اتھ منٛز چھُ یُتُے میانہِ طرفہٕ، اکھ چھُ نمازِ سجدٕ پرُن۔ بِلکُل۔ شُرٮ۪ن چھُ اتھٕ تھاوُن پٮ۪ٹھ۔ بِلکُل۔ زیُٹھ کوٗنٛس کیٛاہ گوٚو؟ بِلکُل۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ، أسۍ ییٚلہِ وٕنۍ پرو الف بے پے، تیٚلی پرن تِم تہِ۔ بِلکُل۔ أسۍ اگر تِمن خۄدا رٔچھِن غلط وَتھ ہاوو، تِم ہیٚچھن غلط وَتھٕے۔ بے شک۔ تِم چھِ سمجھاوٕنۍ پننہِ جایہِ، نمازِ سجدٕ چھِ پرناوٕنۍ، قرآن شریٖف چھِ پرناوٕنۍ، زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو، بے شک۔ أکِس بیٚیِس تھٲیِو عزت تہٕ قدر۔ بِلکُل۔ یہِ اوس تَمہِ برونٛٹھ تہِ ووٚن مےٚ، یِتھَے پٲٹھۍ چھِ تِمن کَرُن۔ وۄنۍ چھِ سٲنۍ جوان، یِمن سانٮ۪ن جوانن چھُنہٕ ہورٕ یورٕ گژھُن۔ بِلکُل۔ یِم پٔرِن قرآنِ شریٖف، بیٚیہِ مٔنگِن خۄدایَس نبیَس، یِمن کرِ خۄداوندِ کریٖم بٔڑ یٲری۔ بِلکُل۔ روزگار والٮ۪ن میلہِ روزگار تہِ۔ انشاءاللہ رحمان، انشاءاللہ رحمان، یہِ تھٲیِن میٲنۍ کتھ یاد ہر کانٛہہ اکھ۔ کُس تہِ اکھ چھُ، میون جوان چھُ، جوان، خۄداوندِ کریٖم کرٮ۪کھ رٕژ برکت۔ نوکری تہِ مِلٮ۪کھ، روزگار تہِ مِلٮ۪کھ۔ کیازِ یتھ آو وۄنۍ، یُس اولیاء ٲسۍ، یِمو پھیُر وۄنۍ دٔریاو یُکُن۔ تَنہٕ ٲسۍ یِم بِہِتھ اَسہِ کھٔٹِتھ۔ یِم ٲسۍ تَنہٕ اَسہِ روٗشِتھ، یِم ٲسۍ کھٔٹِتھ، یِمو پھیُر وۄنۍ بیٚیہِ واپس دٔریاو۔ یہِ تھٲیزیو میٲنۍ کتھ یاد۔ سارنٕے کرِ رب العالمین رٕژ یٲری، یتھ جموں کشمیرس کرِ یٲری، چاہے سِکھ چھا، ہیوٚنٛد چھا، کُس تہِ چھا، سارنٕے کرِ خۄداوندِ کریٖم یٲری۔ تہٕ صرف نماز پرٕنۍ، زیُٹھ آسہِ کُنہِ جایہِ نِش تٔمِس سلام کرٕنۍ۔ کانٛہہ اگر اورٕ شور تہِ کرِ یا کانٛہہ چیٖز کرِ، یورٕ نرمی، نرمی چھُ پھل، صبرس چھُ پھل، زیادٕ تہِ چھَنہٕ کرٕنۍ کینٛہہ تہِ۔ کٲنٛسہِ تہِ أکِس گژھِ کانٛہہ تہِ غلطی گژھِ، دَپان تٔمِس گژھِ معٲفی دِنۍ۔ ہمسایہِ چھُ یا ہمسایہِ چھُ کُنہِ ساتہٕ ہمسایَس نِش آسان یا کانٛہہ تہِ چیٖز آسان یا کانٛہہ چیٖز یا لڑٲے تہِ چھِ گژھان یا منٛزٕ۔ اگر اکھ دوٚر کرِ صبر، بیٛاکھ تہِ چھُ صبرٕے کران۔ اگر تٔمِس پٮ۪ٹھ زورٕ کرو کانٛہہ چیٖز وار یا کانٛہہ چیٖز، تِمن چیٖزن نِش چھُ دوٗر روزُن۔ اَسہِ چھُ یُتُے رَٹُن مَٹہِ نظرِ، یُتھ أسۍ قرآن پرو، نماز پرو، تہٕ یُتھ أسۍ دیٖن پکناوو، تیُتھ گژھِ بیٛاکھ تہِ خۄش۔ بِلکُل۔ ہر کانٛہہ اکھ گژھِ خۄش۔ اتھ منٛز چھُنہٕ ناخۄش گژھُن۔ یہِ کرِ تہِ کرِ، خۄداوندِ کریٖم کرِ، چاہے میون غریٖب بوے چھا، کُس چھا۔ یہِ میون غریٖب بوے مہٕ دٔپِن کینٛہہ، بہٕ چھُس غریٖب۔ نہ، کینٛہہ چھُکھ نہٕ، ژٕ چھُکھ ییٚتہِ غریٖب۔ انشاءاللہ رحمان، انشاءاللہ رحمان، تتہِ آسکھ ژٕ أمیٖر۔ ییٚتہِ اگر ژٕ غریٖب چھُکھ، تتہِ آسکھ أمیٖر۔ یہِ تہِ چھُ خۄداے سُنٛدُے پٮ۪ٹھَے۔ ییٚمِس سختی واتنایہِ، تٔمِس واتنایہِ سختی، ییٚمِس سعادت واتنایہِ، تٔمِس واتنایہِ سعادتٕے۔ اتھ تہِ چھُنہٕ مایوٗس گژھُن کینٛہہ تہِ۔ خۄداوندِ کریٖم کٔرۍتن، رب العالمین کٔرۍتن یتھ جموں کشمیرس کٔرۍتن رُت بہار، رُت عزت تہٕ قدر تھٲیِن، صحت سلامت وارٕ وتہِ تھٲیِن یِمن عٲلمن تہِ، باقین تہِ، یُس تہِ اکھ پریشٲنی منٛز، سُہ نیرِن تمہِ پریشٲنی منٛز۔ یِتھ پٲٹھۍ باغس منٛز چھُ گُل تہٕ گُلزار پھلان، یِتھ پٲٹھۍ باغس منٛز چھُ گُل تہٕ گُلزار پھلان، کۭتیاہ رنگ چھِ تِمن آسان، کۭتیاہ رنگ چھِ آسان۔ خۄداوندِ کریٖم، اے میانہِ خۄدایا، از پھٔلرٲوزِ یتھ کٔشیٖرِ تِتھے پٲٹھۍ تِم گُل تہٕ گُلزار۔ ہر کٲنٛسہِ پھٔلراو تہٕ گُل تہٕ گُلزار۔ أسۍ چھِ پریشان، أسۍ چھِ ٹینشنس منٛز، أسۍ چھِ واریاہ سختی تُجمٕژ میانہِ خۄدایا۔ عزت تہٕ قدر تھاو یتھ جموں کشمیرس، مُسلمانن تھاو عزت تہٕ قدر، اسہِ تہِ تھاو عزت تہٕ قدر۔ یُس تہِ اکھا یتھ سختی منٛز چھُ، تِمن تھاو عزت تہٕ قدر۔ یِم ہسپتالن اندر چھِ، میانہِ خۄدایا، یِم ہسپتالن اندر بٮ۪مار چھِ، تِمن سوز شفاعت، تِمن سوز شفاعت پننہِ دربارٕ منٛز۔ ژٕ چھُکھ نا ونان، یُس مےٚ دِیہِ آلو، بہٕ چھُس بوزان، بہٕ چھُس ہر کُنہِ جایہِ نِش بوزان۔ بِلکُل۔ تِمن سوز شفاعت۔ اگر کانٛہہ پریشٲنی منٛز، تِمن سوز شفاعت۔ اگر کانٛہہ کُنہِ سختی منٛز چھُ، تِمن سوز شفاعت۔ آمین۔ اگر کانٛہہ کُنہِ بیٚیہِ کُنہِ ظُلمس منٛز چھُ آمُت ہٮ۪نہٕ، تِمن سوز شفاعت۔ آمین۔ میانہِ خۄدایا، یِم جیلن اندر چھِ، یِم سٲنۍ بچہِ چھِ، تِمن کر تہٕ یٲری، تِمن کر تہٕ یٲری۔ میانہِ خۄدایا، صبرُک دِکھ، صبر دِکھ، صبرُک جامہٕ دِکھ۔ تِم ترٛاوناوتکھ تتہِ یَلہٕ۔ اے میانہِ خۄدایا، تِم ترٛاوناوتکھ یَلہٕ۔ تِم تہِ وٕچھن مٲلِس ماجہِ ہُنٛد بُتھ، تِم تہِ وٕچھن باین ہُنٛد بُتھ، تِم تہِ وٕچھن پنٕنۍ خوشی وۄنۍ۔ اے میانہِ خۄدایہِ، پاسِ للہ، پاسِ للہ، کر تہٕ پٮ۪ٹھے سۄ نظرا، ییٚمہِ نظرِ سۭتۍ زِندٕ گٔمٕتۍ چھِ تِم جانور، میانہِ خۄدایا، تِتھے پٲٹھۍ کر تہٕ یہِ کٔشیٖر تہِ وۄنۍ بیٚیہِ زِندٕ۔ یتھ ہاو تہٕ تِم رٕتۍ رٕتۍ گۄلاب، یتھ پھٔلتن تِم گُلزار، یِتھ پٲٹھۍ برونٛٹھ ٲسۍ تِم گُلزار پھلان۔ اے میانہِ خۄدایا، مہربٲنی، وسیٖلہٕ اوٚن مےٚ ٹوٹھ نبی، وسیٖلہٕ اوٚن مےٚ ٹوٹھ نبی۔ یتھ جموں کشمیرس کر رٕژ یٲری، بٔڑ یٲری، ییٚمِس تہِ یُس حاجت تٔمِس کر سُہ روا، ییٚمِس یُس حاجت تٔمِس کر روا، یہِ منٛگہِ، میانہِ خۄدایا تٔمِس کر یہِ روا۔ الحمدللہ رب العالمین۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ یہِ پَنُن قۭمتی وقت دِنہٕ خٲطرٕ۔ ناظریٖن محترم، یِم ٲسۍ یِم زَن پیٖر ریاض صٲب، یِم زَن دَنیو بوگَن چھِ روزان، تہٕ یِمو مُختٔلِف چیٖزٕکۍ حوالہٕ دِتھ ؤنۍ یِمو پننہِ زندگی ہٕنٛز یۄس پَنٕنۍ ایٚکٕسپیٖریَنٕس تہِ، اَمہِ علاوٕ کیٛاہ چھُ یِہُنٛد روٗزمُت، یۄس زَن پَنٕنۍ یہِ شٲعری چھِ یِمو کٔرمٕژ، لیٚچھمٕژ چھِ، یعنی پننہِ زبانہِ قلم بند کٔرمٕژ، تہٕ وٕنہِ تہِ چھِ یِم لیکھان اَتھ پٮ۪ٹھ، یعنی کہِ یِم زَن مُختٔلِف تعریٖف چھِ، منقبت چھِ، نعتیہ کلام چھُ یا پننِس معشوقس تعریٖف کٔرمٕتۍ۔ تہٕ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ من کٮ۪ن دروٗدن کن دٲرۍ دٲری، ہٲری یِمے گٔے پرہیزگار، لول چانہِ عاشقن شبِ بیدٲری، ہٲری یِمے گٔے پرہیزگار۔ تہٕ ناظریٖن محترم، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام پسند آمُت، تہٕ پسند یِنس سۭتۍ سۭتۍ کٔرِو ویڈیو زیادٕ لایک، شیئر کو، تہٕ بیٚیہِ کٔرِو پنٕنۍ راے کمنٹس منٛز ضروٗر درٕج، تاکہِ یِنہٕ وول ویڈیو بناوو أسۍ تٔتھۍ رِلیٹڈ۔ تہٕ ناظریٖن محترم، اگر تُہۍ ویڈیو سانہِ یوٗٹیوب چینلہِ وایس آف صوٗفیزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel voice of Sufism subscribe. تہٕ ناظریٖن محترم، اگر تُہۍ ویڈیو سٲنِس فیس بُکس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون یہِ فیس بُک پیج مزید جانکٲری خٲطرٕ فالو، تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد، تۄہہِ تہِ تھٲینو اللہ تعالیٰ صحت و سلامت، بخیر و عافیت روٗزِو پننٮ۪ن گرن منٛز، تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔